اسلام علیکُم ڈاکٹر بَچو، آز چھِ اَسہِ پَرُن سبق کَلہَن. تُہۍ کٔڑِو پنٛنہِ کِتابہِ ہُنٛد پیج نمبر 79. 79 پٮ۪ٹھ چھُ اَسہِ سبق کَلہَن. ڈاکٹر بَچو، آز پَرو أسۍ کَلہَن، یَتھ منٛز لَگہِ اَسہِ پَتہ کَلہَن کُس اوس، کَلہَنَن کیٛاہ لیوٚکھ. کَلہَن اوس اَکھ مشہوٗر تواریٖخ دان ییٚمۍ اَکھ کِتاب لیٚچھ یَتھ ناو تھوٚو راج ترنٛگنی. تَتھ منٛز چھِ لیٚکھِتھ کٔشیٖرِ ہُنٛد تواریٖخ. تواریٖخ گوٚو ڈیٹ وایِز ڈِٹیل لیٚکھٕنۍ، تفصیٖل لیٚکھٕنۍ آز کیٛاہ سَپدیو میٛٲنِس شہرَس منٛز، میٛٲنِس مُلکَس منٛز. تَتھ منٛز چھِ یِوان پرٛٮ۪تھ چیٖزٕچ ڈِٹیل لیٚکھنہٕ، پرٛٮ۪تھ چیٖزٕچ ہِسٹرٛی یِوان لیٚکھنہٕ. تِتھَے پٲٹھۍ اوس کَلہَن اَکھ تواریٖخ دان، أمۍ تہِ لیٚچھ اَکھ کِتاب، یِمو لیٚچھِکھ راج ترنٛگنی. یِمو کیٛازِ تھووُکھ اَتھ ناو راج ترنٛگنی؟ یہِ لَگہِ اَسہِ یہِ سبق پٔرِتھ پَتہ. اَتھ راج ترنٛگنی منٛز کیٛاہ چھُ لیٚکھِتھ، یہِ تہِ لَگہِ اَسہِ یَتھ منٛز پَتہ. یہِ کیٛازِ چھِ یِوان سٮ۪ٹھاہ اَہم کِتاب ماننہٕ، یہِ تہِ لَگہِ اَسہِ یَتھ سبقَس منٛز پَتہ. تہٕ کَلہَن کُس اوس، یہِ کَتہِ اوس روزان، یَتھ سبقَس منٛز لَگہِ اَسہِ سُہ زانکٲری تہِ. ڈاکٹرو بَچو، بہٕ پَرٕ، تُہۍ تھٲیِو دھیان پنٛنہِ کِتابہِ کُن. گۄڈٕنٮ۪تھ پَرو أسۍ مُشکِل الفاظ. راج ترنٛگنی، راج ترنٛگنی چھِ اَکھ بٔڑ کِتاب یُس شٲعری منٛز چھِ لیٚکھنہٕ آمٕژ. ترٛہگام چھِ أکِس جایہِ ناو، پٔریٖہَس پوٗر تہِ چھِ أکِس جایہِ ناو. پِتَر گوٚو مٲلۍ سُنٛد بوے، مَرگہٕ گٔے سبزٕ مٲدان، دٔریاو چھُو تۄہہِ پَے، جٲگیٖردار گٔے بٔڑۍ أمیٖر نَفر یِم آسان تِمَن چھِ جٲگیٖردار وَنان. تفصیٖل گٔے ڈِٹیل. تہٕ أسۍ پَرو دَپان کَلہَن اوس مشہوٗر تواریٖخ دان، أمۍ سٕنٛدِس تواریٖخَس چھُ ناو راج ترنٛگنی. یہِ تواریٖخ چھُ کَلہَنَن بٔہمہِ صٔدی عیٖسوی منٛز لیوٚکھمُت. اَتھ کِتابہِ منٛز چھِ سٮ۪ٹھاہ پرٛانہِ زمانہٕ پٮ۪ٹھُک کٔشیٖرِ ہُنٛد تواریٖخ. راج ترنٛگنی چھِ دُنیا چٮ۪ن تواریٖخی کِتابَن منٛز سٮ۪ٹھاہ اَہم. کَلہَن پٔنڈِتھ اوس کٔشیٖرِ منٛز پٔریٖہَس پورِ روزان. پٔریٖہَس پوٗر اوس تِمَن دۄہَن اَکھ آباد شہر. اَتہِ آسہٕ بَجہِ بَجہِ لَرِ یِم کَنٮ۪ن ہٕنٛز بَنیمژٕ آسہٕ، لَرِ گٔے مکان. تِمَن لَرٮ۪ن ہٕنٛز کَنہِ چھِ آز تہِ اَتہِ چھٔکرِتھ. اَتھ چھِ آز تہِ کَنہِ شہر وَنان. یہِ جاے چھِ سرینگرٕ پٮ۪ٹھ سوپور گژھوٕنۍ سڑکہِ دٔچھنہِ پاس پَٹنَس نَکھٕ. کَلہَنَس مٲلِس اوس ناو چَمپَک، سُہ اوس راز گوٚو بادشاہ ہرشَس وزیٖر. تَسُنٛد پِتَر اوس تمہِ زمانُک مشہوٗر سنٛگیٖتکار. کَلہَنَن گَرٕ اوس خۄشحال، سُہ اوس پَنُن سورُے وقت پَرنَس لیٚکھنَس لاگان. کَلہَن پٔنڈِتھ اوس سَنسکرت زبٲنۍ ہُنٛد عٲلِم تہٕ شٲعر. راج ترنٛگنی چھِ تٔمۍ شعرَن منٛز لیٚچھمٕژ. تواریٖخ علاوٕ چھُ اَتھ کِتابہِ منٛز واریاہ مَزٕدار کَتھٕ تہِ. اَتھ منٛز چھِ کٔشیٖرِ ہٕنٛدٮ۪ن بالَن، مَرگَن، سَرَن، دٔریاوَن تہٕ وُڈرَن ہٕنٛدۍ ناو تہِ دَرٕج. ٹاٹھو بَچو، راج ترنٛگنی لفظُک معنی چھُ رازَن ہُنٛد دٔریاو. یِتھ کٔنۍ کانٛہہ دٔریاو پَتھ کالہِ پٮ۪ٹھ آز تام وَسان آمُت آسہِ. تُہۍ تھٲیِو پنٛنہِ کِتابہِ کُن دھیان، تۄہہِ یِیو تَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ بوزنہٕ. وَسان آمُت چھُ، تِتھَے کٔنۍ روٗدۍ مُختلِف راز تہِ پَتھ کالہِ پٮ۪ٹھ حکوٗمت کَران. تَوَے تھووُن اَتھ تواریٖخَس ناو راج ترنٛگنی. ٹاٹھو بَچو، اَمیُک مطلب گوٚو أمۍ تھوٚو اَتھ تواریٖخَس ناو وَسوُن دٔریاو
راج ترنگنی، یعنی کہ راج ترنگنی لفظک معنی چھ رازن ہند دریاو، یتھ کن کانہہ دریاو پتھ کالہ پیٹھ آز تام وسان آمت چھ تتھے کنہ رود مختلف راز تہ راز گئی بادشاہ پتھ کالہ پیٹھ حکومت کران، توے تھوون اتھ تواریخس ناو راج ترنگنی، مگر کلہن چھن کلہنن چھن عام لوٗکھ مٔشرٲومٕتۍ، تمیُک مطلب گوٚو تِم چھِ عام لوٗکن ہٕنٛز تفصیٖل ڈِٹیل تہِ اتھ کِتابہِ منٛز لیچھمٕژ، تٔمۍ چھِ ہومُت زِ جٲگیٖردار کِتھ پٲٹھۍ ٲسۍ لوٗکن نٮ۪تھ ہیٚوان، نٮ۪تھ ہیٚون کیاہ گوٚو ڈٹھیو بچو نٮ۪تھ ہیٚون گوٚو مُفت فٲیدٕ تُلٕنۍ، موٚزوٗرۍ دِنہٕ رُستٕے کٲم کرناوٕنۍ، تتھ گوٚو تتھ چھُ ونان نٮ۪تھ ہیٚون۔ بادشاہ ٲسۍ پانہٕ ؤنۍ لڑایہِ کران تہٕ جنگن منٛز ٲسۍ عام لُکھ مارٕ گژھان، ٹٹھیو بچو کلہن اوس پانہٕ برہمن خاندانُک، سُہ اوس شِو مت مانان، مگر سُہ اوس بیٚین مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن سٮ۪ٹھاہ عزت کران، تس اوس نہٕ آلُس پسند، توے چھن آلسٮ۪ن ٹسنہٕ کٔرمٕتۍ، آلُس گوٚو یُس قایل آسہِ، آیہِ آلُس گوٚو یُس سُست آسہِ، تٔمِس کیاہ ونو آلُس، تٔمِس ونو قایل، یُس سُست آسہِ، سُہ اوس تِمن سرکٲرۍ مُلٲزمن تہِ خِلاف یِم رِشوت رٹان ٲسۍ، ٹھیٖک چھا، رِشوت چھُو تۄہہِ پاے، ییٚکیاہ چھِ یَتھ لگان اَسہِ پتہ، راج ترنگنی چھِ بٔڑ کِتاب، اَتھ چھِ ٲٹھ باب، ٲخری زٕ یعنی سٔتِم تہٕ ٲٹھِم چھِ ساروِیو کھۄتہٕ بٔڑۍ، یِمن اندر چھُ کلہنن پنٕنہِ وقتُک حال تفصیٖل سان لیوٗکھمُت، اَتھ کِتابہِ چھُ انگریٖز، اردوٗ، کٲشُر تہٕ بیٚیَن زبانن منٛز ترجم کرنہٕ آمُت۔ ٹٹھیو بچو یِتھ پٲٹھۍ سپدو اَسہِ یہِ ویٖڈیو کلاس وٕنکیٚنَس، یَتھ منٛز لٔجوٗ تۄہہِ پتہ کہِ کلہن کُس اوس، کلہنن یُس کِتاب لیٚچھ تَتھ کیٛاہ تھوٚو ناو، اگر راج ترنگنی تھونَس ناو تہٕ کیٛازِ تھونَس ناو، یہِ کَتھ مذہبس سۭتۍ اوس پانہٕ تعلُق تھاوان، یہِ کَتہِ اوس روزان۔ ٹٹھیو بچو بہٕ وَنمو بیٚیہِ تۄہہِ کیٚنٛہہ خاص خاص کَتھٕ اَتھ سبقَس مُتعلِق، کلہن اوس اَکھ تواریٖخ دان یُس پٔریٖہَس پورِ روزان اوس، پٔریٖہَس پور چھُ پَٹنَس نَکھٕ اَکھ جاے۔ ٹٹھیو بچو یہِ چھِ أسۍ أکۍ ییٚمِس نفرٕ سٕنٛز دٔلیٖل وَنان ییٚمِس کلہن اوس ناو، یہِ اوس پانہٕ برٛہمن یعنی کہِ پٔنڈِتھ اوس یہِ، تہٕ مگر یہِ اوس باقٕے مذہبن تہِ سٮ۪ٹھاہ عزت کران، یہِ اوس باقٕے مذہبن تہِ سٮ۪ٹھاہ عزت کران، تہٕ أمۍ لیٚچھ اکھ کِتاب یَتھ ناو تھوٚو راج ترنگنی، تہٕ راج ترنگنی چھِ اکھ بٔڑ کِتاب یُس شٲعری منٛز چھِ لیکھنہٕ آمٕژ، تہٕ أمۍ چھُ اَتھ منٛز کٔشیٖر ہُنٛد تواریٖخ لیوٗکھمُت، کٔشیٖر ہٕنٛدٮ۪ن بادشاہن ہٕنٛز دٔلیٖل لیچھمٕژ، عام کٔشیٖر ہٕنٛدٮ۪ن عام لوٗکن ہٕنٛز دٔلیٖل تہِ چھَس لیچھمٕژ، ییٚتہِ کٮ۪ن بالن بال گٔے بٔٹھۍ، ییٚتہِ کٮ۪ن مرگن، ییٚتہِ کٮ۪ن مٲدانن، سبزٕ زارن، دٔریاون تہٕ وُڈرن ہٕنٛز داستان تہِ چھِ أمۍ اَتھ کِتابہِ منٛز بیان کٔرمٕژ، یعنی کٔشیٖر ہٕنٛز خوٗبصوٗرتی تہِ چھِ أمۍ تفصیٖل سان اَتھ کِتابہِ منٛز لیچھمٕژ، تاکہِ یِنہٕ والِکۍ زمانہٕ یِنہٕ والہِ زمانٕکۍ لوٗکھ یِم آسن تِمن لَگہِ پتہ، تواریٖخ سۭتی چھِ اَسہِ لَگان پتہ کہِ سون پَتھ کال کیٛاہ اوس، لوٗکن ہُنٛد رہن سہن کیُتھ اوس، تِہُنٛد پَلو پۄشاک کیٛاہ اوس، تِہُنٛد کھیٚون چیٚون کیٛاہ اوس، تِہُنٛد وۄتھُن بِہُن کیٛاہ اوس، تِہُنٛد حِساب کِتاب کیٛاہ اوس، تِہِنٛدۍ طور طٔریٖقہٕ کِتھ ٲسۍ، ٹرٛانَسپوٹُک کیٛاہ اِنتِظام اوس، یِتھ پٲٹھۍ چھِ اَسہِ لَگان پَتہ، یا بادشاہ حکوٗمت کِتھ پٲٹھۍ ٲسۍ گژھان، بادشاہ ٲسۍ ییٚتہِ حکوٗمت کران، پَتہٕ کِتھ پٲٹھۍ اوس اکھ بادشاہ بیٛاکھ بادشاہ یِوان تٔمۍ سٕنٛز جایہِ، یا کِتھ پٲٹھۍ ٲسۍ بادشاہ پانہٕ ؤنۍ لَڑایہِ کران، کِتھ پٲٹھۍ ٲسۍ تِم اکھ أکِس نِش جنٛگ زینان، کٕم لوٗکھ ٲسۍ جنٛگس منٛز مران، ہر کانٛہہ چیٖز لۄکٹہِ کھۄتہٕ بٔڑ بٔڑ تفصیٖل، یعنی کہِ لۄکٹہِ پٮ۪ٹھ بٔڑ تام بٔڑۍ تفصیٖل چھِ أمۍ اَتھ کِتابہِ منٛز دَرٕج تھٲیمٕتۍ، مگر کِتاب چھِ وۄنۍ اَتھ چھِ وۄنۍ واریاہ ترجم آمٕتۍ لیکھنہٕ، اِنٛگلِش پٲٹھۍ تہِ چھِ یہِ کِتاب آمٕژ لیکھنہٕ، اُردو پٲٹھۍ تہِ چھِ آمٕژ لیکھنہٕ، تہٕ باقٕے زبانَن منٛز تہِ چھِ آمٕژ یہِ تواریٖخ
لیکھنہٕ تہٕ یِتھ پٲٹھۍ روٗدوٕ تۄہہِ یاد کٔشیٖرِ ہٕنٛز تواریٖخ یُس چھِ یَتھ راج ترنٛگ نِش ناو یہِ چھِ سٮ۪ٹھاہ اَہم کِتاب یِوان ماننہٕ تِکیٛازِ اَتھ منٛز چھِ کٔشیٖرِ ہُنٛد تواریٖخ موٗجوٗد تہٕ یِتھ پٲٹھۍ چھِ مےٚ اُمید تُہۍ پٔرِو یہِ سبق پانہٕ تہِ تہٕ یِتھ پٲٹھۍ روزیو تۄہہِ یہِ سبق یاد تہٕ خۄدا تھٲینو تۄہہِ تہِ وارٕ اللہ حافِظ